پنٕنۍ زٮ۪و، پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ توٚر کوٚٹھ۔ ناظرین محترم، اسہِ چھُ ناو بوٗزمُت حضرت شیخ سعدی رحمۃ اللہ علیہ سُنٛد۔ شیخ سعدی رحمۃ اللہ علیہ چھُ اکھ بوٚڑ بار گۄنماتھ اکھ، ییٚمِس زن زندگی ہُنٛد زبردست تجربہٕ اوس تہٕ یہِ اوس ایران کِس شہر شیرازس منٛز روزان۔ شیخ سعدی رحمۃ اللہ علیہ یُس زن چھُ، أمۍ سٕنٛز زان چھِنہٕ اَسہِ حٲصِل کرٕنۍ، بلکہِ چھُ اَسہِ أزکہِ پٮ۪ٹھ اکھ نوٚو اکھ سلسلہٕ شروٗع کرُن۔ أسۍ کرو کٲم، یُس زن شیخ سعدی رحمۃ اللہ علیہ چھِ، أمۍ سٕنٛز یِم زن مُختٔلِف حکایات چھِ، یِم زن اَسہِ دۄہ دُش چھِ زندگی منٛز واریاہ بکار لگان۔ أمۍ سٕنٛز کِتاب یُس زن گُلستان چھِ، تَمہِ منٛز پرٕ بہٕ کینٛہہ حکایات أمۍ سٕنٛدۍ تہٕ تُہۍ بوزناوو کٲشِر پٲٹھۍ۔ یِم دٔلیٖل چھِ حکایت سٕنٛز صوٗرتس منٛز، یعنی یِم چھِ لۄکچہِ لۄکچہِ دٔلیٖلہٕ۔ یِمو دٔلیٖلو سۭتۍ چھِ اَسہِ زندگی ہُنٛد اکھ سبق میلان، بیٚیہِ چھِ یہِ تران فِکرِ زِ زندگی منٛز کٕم کٕم تلخ تجرُبہٕ ہیٚکہِ اِنسان ورتٲوِتھ۔ تہٕ ؤلِو، آز بوزو أمۍ سٕنٛزٕے اکھ حکایت اکھ۔ دپان، أکۍ بُڈن اوس أکِس لۄکچہِ کورِ سۭتۍ نکاح کوٚرمُت۔ پننہِ پارِ منٛز اوسُن میٚژِ ہُر کرنومُت تہٕ ٲسۍ زٕ بٲژ أتھۍ منٛز بِہِتھ آسان۔ دِل اوسُن تس سۭتۍ لوگمُت تہٕ زیچھن رٲژن منٛز تہِ اوس نہٕ سُہ شۄنٛگان، بلکہِ اوس ہمیشہِ یِہے کوٗشش کران زِ گژھِ کُنہِ طریٖقہٕ مےٚ خۄش روزُن۔ لہذا کٔرِتھ اوس سُہ أمِس مزٕدار چُٹکُلہٕ بوزناوان، یُتھ زن تس خوف یا نفرت زور کرِ تہٕ تس سۭتۍ لگٮ۪س دِل۔ باقیو کتھو علاوٕ ووٚننس اکہِ رٲژ، خۄداین اوسُے قٕسمت رُت تھوومُت زِ بُڈس آیکھ باگٕنۍ، یُس پۄختہٕ کار تہٕ جہان دیٖد چھُ۔ دُنیاہُک ژوٚک موٚدُر چھُم ژولمُت تہٕ دوستی ہٕنٛدۍ حقوٗق چھُس زانوُن تہٕ برداشت چھُم سٮ۪ٹھاہ تہٕ خۄش مِزاز، مہربان تہٕ شیٖریٖن بیان تہِ چھُس۔ یٲری چھے زِ کٲنٛسہِ نوجوانس آیکھ نہٕ باگٕنۍ، یس تکبر، بے عقل، لڑایہِ گوٚر تہٕ غٲر مستقل مزاج آسان چھُ تہٕ پرٛٮ۪تھ وقتہٕ چھُس خیال بدلان روزان۔ بُڈن ووٚن زِ یِمہٕ کتھٕ ونِمس تمہِ آیہِ زِ دِلس بیوٗٹھُم زِ سُہ گٔیہِ مطمئن تہٕ میٲنِس زالس لٔج۔ اچانک ترٛووُن تُرُن وۄشاہ تہٕ ووٚننم زِ یِژٕ کتھٕ ونتھم ژےٚ مےٚ، مگر میٲنۍ کِنۍ چھِنہٕ یِمن کتھن تیٖژ وُکتھ کینٛہہ، یۄس مےٚ أکِس دایہِ نِش بوٗزمٕژ چھم زِ جوان زنہِ اگر تیٖر یِیہِ، سُہ چھُس بہتر امہِ کھۄتہٕ زِ بُڈس یِیہِ باگٕنۍ۔ مۄخصر یہِ زِ صلحٕچ وتھا ٲس نہٕ کینٛہہ تہٕ وٲرۍ وٲژ جُدٲیی پٮ۪ٹھ۔ عدت مۄکلٲوِتھ کوٚر تٔمۍ نکاح أکِس نوجوانس سۭتۍ، یُس سٮ۪ٹھاہ گُستاخ، بدمزاج تہٕ غریٖب اوس۔ سۄ لٔج مُصیٖبت خوشی سان برداشت کرنہِ تہٕ خۄدایہِ سُنٛد شُکر کرنہِ زِ خۄدایَن دیُتُم تمہِ عذابہٕ نِش نجات تہٕ یتھ پوشہِ دولس منٛز وٲژٕس۔ یہِ ٲس سٲنۍ أزِچ حکایت، یۄس زن تحریر کٔرمٕژ ٲس شیخ سعدی رحمۃ اللہ علیہن۔ بیٛاکھ اکھ شُمار ہٮ۪تھ سپدِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات اکھ نٔو حکایت ہٮ۪تھ۔ توٚتام دِیِو اجازت، یِہوٚے وعدٕ ہٮ۪تھ زِ تُہۍ کٔرِو سٲنۍ چینل سبسکرائب، بیٚیہِ کٔرِو یِم ویڈیو باقین تام شیئر۔ بیٚیہِ سپدِ مُلاقات، توٚتام تُہۍ تہِ أسۍ خۄدایس حوالہٕ۔